باقٕے واریاہ نفر ٲس مےٚ یِتھَے کٔنۍ میسیج کٔرمٕژ میسینجرَس پٮ۪ٹھ کہِ راسِک بَچہِ ژےٚ کَتہِ ہاسپِٹَلَس پٮ۪ٹھ کٔرٕس سٔرجٔری تہٕ بیٚیہِ کٔمۍ ڈاکٹرن کٔرٕے ژےٚ سٔرجٔری سٔرجٔری کٔر مےٚ نا یُتھُے یِم شامَس آے یِمن ٲسۍ اِنجَکشن کَرٕنۍ یِمو کٔر کٲم ڈرٛپَس لٲگتھٕے کوٚرُکھ یِتھَے کٔنٮ۪تھ یہِ ٲس بٕلاک گٔمٕژ خۄدایی چھِ زانان مےٚ چھِ اَکھ اَکھ کرٛیک دِژمٕژ آمنا ہاسپِٹَل آسہِ سورُے تَتہِ تھوٚد ووتمُت تو گٔیَس ییٚتٮ۪ن اَنو أسۍ ٹرٛاے پاڈ اَکھ مےٚ چھِ گَرِ زٕ ترٛےٚ البتہ تِم چھِ تھوڑا سا لۄکٕٹۍ پَہمَتھ وۄنۍ اَنو اَکھ یہِ بوٚڑ پَہمَتھ آرجِنَل اَصٕل پٲٹھۍ چھُو تُہۍ سَبسکرایب سَبسکرایب ہاو تَلہ کِتھ کٔنۍ چھِ ہاوان سَبسکرایب کٔرِو یِتھ کٔنۍ کٔرِو سَبسکرایب کِنہٕ ناو اَدنا ظہوٗر پَران چھِکھٕ کَتھ کَلاسَس سیکنڈَس ڈاکٹر یی برابر ژور بَجے ژورِ بَجہِ پَتھ اوس ییٚتہِ بیٚہوان وٕنکیٚس بَجے ساڑے ترٛےٚ وٕنۍ چھُ اوٚڑ گٲنٛٹہٕ ییٖتِس کالَس کَرو أسۍ کٲم مےٚ اوس پاوَر بینٛک اوترَے اوٚنمُت نوٚو البتہ یہِ چھُنہٕ اَسلامُ علیکُم وَرحمتہ اللہ وبرکاتہ ویلکَم بیک ٹُو ماے نِو ویٖڈیو آی ہوپ کہِ اَصٕل پٲٹھۍ چھِ سِنٛگیا اور مَزے مےٚ ہوں یہِ تو گٔژھۍ کَرتے آج کا پیارَس وٕلاگ سٹاٹ اور کَرتے آپ لوٗکو اپنہِ چَنل پٮ۪ٹھ ویلکَم تو مےٚ ہوں آپ کا بھایی راسِق رشیٖد تو اگر آپ آج کا وٕلاگ فیس بُک پیج پہِ دیکھتو فیس بُک فالو ضروٗر کَرنا اور اگر یوٗٹیوٗب چَنل پٮ۪ٹھ دیکھتو یوٗٹیوٗب چَنل پٮ۪ٹھ سَبسکرایب ضروٗری کَرنا بیٚیہِ ما وَنان کینٛہہ بَس یِژٕے ہنا آ تھاو باقٕے وۄنۍ کَرو کٲم نیرو أسۍ جلدی جلدی گَرِ سُہ وٕچھو وۄنۍ کیٛاہ حِسابا روزِ باقٕے دَپ سَبسکرایب کٔرۍزیو سَبسکرایب کِتھ کٔنۍ چھِ یِمَن کَرُن کِتھ کٔنۍ تَلہ بیٚہو نٮ۪ٹ کِنی ہا نٮ۪ٹ کِنی کٔرۍزیو سَبسکرایب باقٕے یہِ چھِ اَدنان ظہوٗر یہِ چھِ وَنان نٮ۪ٹ کِنی کٔرِو تَلہ بیٚہو کِتھ کٔنۍ چھِ کَرو سَبسکرایب نٮ۪ٹ چھُ ژھُنان اَنٛدِتھ پھٕٹرٲیتھٕے تہٕ کَرُن چھِ سَبسکرایب بیٚیہِ فیس بُک پیج تہِ کَرُن فالو کِنو بیٚیہِ چھِ کَرُن ویٖڈیو شِیر کِنو ویٖڈیو کِتھ کٔنۍ چھِ یِمَن شِیر کَرُن آ یِتھَے کٔنۍ یِتھ کٔنۍ أمۍ ووٚنو نہ اَمی نٮ۪ٹ سۭتۍ کٔرۍزیو ویٖڈیو تہِ شِیر اَسلامُ علیکُم سلام کر سلام کر ہُمن سلام اَصٕل پٲٹھۍ چھُو چَنل کٔرِو سَبسکرایب سَبسکرایب ہاو تَلہ کِتھ کٔنۍ چھِ ہاوان سَبسکرایب کٔرِو یِتھ کٔنۍ کٔرِو سَبسکرایب کِنہ بیٚیہِ ما کینٛہہ ژےٚ کیاہ چھی ناو اَدنا ظہوٗر پَران چھِکھٕ کَتھ کَلاسَس سیکنڈَس سیکنڈَس یِتھ پٲٹھۍ سیکنڈَس کِنو درسگاہ چھُکھا گژھان مےٚ کیاہ ناو رَسِق بویا چلو مےٚ سۭتۍ یِکھٕ وٕنکیٚس یِکھ نہ ییٚتی بیٚہکھٕ وٕشنیرَس چلو بیٚہکھ ییٚلہِ یِمے اورے پھیٖرِتھ ہاں کیٛاہ مےٚ گژھُن بَڈگوم تِکیازِ چَک اَپ کَرنَس چھُ مےٚ گژھُن بَڈگوم مہربٲنی کَرٕنۍ باے باے گُڈ باے A few moments later. تو گٔیَس آز کوٚر اَسہِ ژیٖرۍ وٕلاگ سٹاٹ برابر بَجے وٕنکیٚس اَتھ دُہچہِ زٕ دۄیہِ بَجہِ کوٚر مےٚ وٕلاگ سٹاٹ تِکیازِ اوترٕ پٮ۪ٹھ بَنو نہٕ وٕلاگ کِہیٖنۍ بٮ۪مار ٲسۍ تہٕ وۄنۍ آز چھِ گژھُن مےٚ چَک اَپ کَرنہِ بَڈگوم تِکیازِ کَم سے کَم گٔے پانٛژھ دَہ دۄہ مےٚ سٔرجٔری کٔرمٕتِس تہٕ وۄنۍ اوس اَتھ گژھُن چَک اَپ کَرنہِ بَڈگوم تہٕ وۄنۍ کَرو کٲم صُبحٲے پٮ۪ٹھ آسہٕ ہا گوٚمُت البتہ سُہ چھُ ڈاکٹر صٲب سُہ چھُ ژیٖرۍ یِوان اور ژورِ بَجہِ چھِ تِم بیٚہوان تَمہِ موٗجوٗب درٛاے أسۍ تہِ ژیٖرۍ گَرِ تہٕ وۄنۍ کَرو کٲم گژھو اوٗرۍ تہٕ وٕچھو وۄنۍ کیٛاہ حِساب روزِ باقٕے اگر چَنلہِ پٮ۪ٹھ وٕنۍ تہِ نٔے چھُ چَنل کٔرۍزیو سَبسکرایب ضروٗری فیس بُک پیج تہِ کٔرۍزیو فالو بیٚیہِ بُلاگ وٕچھو اینڈَس تانٮ۪تھ ضروٗری تو گٔیَس فاینٔلی وٲتۍ أسۍ وٕنکیٚس اَتھ بَڈگوم ڈاکٹر یی برابر ژور بَجے ژورِ بَجہِ پَتھ اوس ییٚتہِ بیٚہوان وٕنکیٚس بَجے ساڑے ترٛےٚ وٕنۍ چھُ اوٚڑ گٲنٛٹہٕ ییٖتِس کالَس کَرو أسۍ کٲم مےٚ اوس پاوَر بینٛک اوترَے اوٚنمُت نوٚو البتہ یہِ چھُنہٕ چارٕج کَران کِہیٖنۍ تہِ یَتھ چھا ؤرِیَس گارَنٹی وٕنۍ گٔے کٔژتام رٮ۪تھ یہِ گوٚو خراب وۄنۍ کَرو کٲم نِمہوس یہِ پاوَر بینٛک واپَس تہٕ اَمہِ بَدلہٕ رَٹو بَدَل تہِ یِمو اورٕ کٔرِتھ وٕچھو وۄنۍ کیٛاہ حِساب روزِ تَمہِ پَتہٕ گژھو اور ڈاکٹرَس نِش تو گٔیَس فاینٔلی وٲتۍ أسۍ یَتھ شاپَس پٮ۪ٹھ یَتھ یہِ بوڑ ییٚتٮ۪ن لٔگِتھ چھِ سیمسنٛگ بوڑ أتھۍ شاپَس پٮ۪ٹھ چھِ اَسہِ گژھُن تہٕ أتی رَٹو یہِ بَدَل تو گٔیَس اور آے أسۍ پھیٖرِتھ پاوَر بینٛک تہِ ترٛوو اَسہِ أتی تِکیٛازِ دوٚپُکھ أسۍ دِمو نظر اَتھ وٕچھو اگر کینٛہہ پرٛابلِم ٲس تہٕ تیٚلہِ کَرو کٲم تیٚلہِ دِمو نوٚوُے تہٕ فِلحال پَگہہ تانٮ۪تھ دِنۍ یِم اَتھ نظر تَمہِ پَتہٕ کَرَن یِم فون اگر ٹھیٖک اوس گوٚو تیٚلہِ سُہ تہِ ٹھیٖکٕے اگر نہٕ تیٚلہِ بَدَل وۄنۍ اوس مےٚ ٹرٛاے پاڈ اَکھ اوس پَرٕ وۄنۍ کَرو کٲم سُہ رَٹو وۄنۍ ییٚتٮ۪ن بیٚکِس جایہِ أمِس اوس نہٕ کِہیٖنۍ نَتہٕ رَٹو أمۍسٕے نِش تہٕ اَنو وۄنۍ اَصٕل پَہمَتھ بیٚیہِ اَمہِ برونٛہہ زٕ ترٛےٚ مگر تِم ٲسۍ مےٚ سَستہٕ سَستہٕ تِم پھٕٹۍ اَنٛد ہٮ۪تھٕے وۄنۍ کَرو کٲم وۄنۍ اَنو آز اَصٕل پَہمَتھ یَتھ تھوڑا سا ٹایم تہِ نیرِ تو فاینٔلی آیہِ أسۍ ییٚتٮ۪ن دُکانَس نِش ٹرٛاے پاڈ وٕچھنہِ زٕ ژور ٹرٛاے پاڈ ہٲو یِمو وۄنۍ وٕچھو کُس چھُ ٹرٛاے پاڈ یی پَسنٛد تہٕ سُے رَٹو یہِ چھِ بوٚڑ ٹرٛاے پاڈ بیٚیہِ چھِ آرجِنَلٕے یَتھ نیرِ واریاہ ٹایم مےٚ چھِ باسان أسۍ تُلو کہِ یِہوٚے یہِ چھُ توتہِ ٹھیٖک تو گٔیَس فاینٔلی أنۍ مےٚ ییٚتٮ۪ن ٹرٛاے پاڈ اَمہِ برونٛہہ ٲسۍ مےٚ زٕ ترٛےٚ أنۍمٕتۍ تہٕ البتہ تِم چھِ لایٹِنٛگ پٮ۪ٹھ بیٚیہِ تہِ چھِ یِتھَے کٔنٮ۪تھ تہٕ وۄنۍ ٲس مےٚ اَکھ پَرٕے تہٕ وۄنۍ اوٚن وٕنکیٚس اَتھ تہِ تو گٔیَس اور آے أسۍ ٹرٛاے پاڈ تہِ اوٚن اَسہِ وۄنۍ کَرو أسۍ کٲم ییٚتٮ۪ن گژھو أسۍ وۄنۍ یور ڈاکٹر صٲبَس نِش ییٚمہِ موٗجوٗب أسۍ آیے سۄ کٲم گٔے مٔشتٕے گَنٹہٕ گوٚو مےٚ صرف یہِ ہورٕ یورٕ پھیران
تو وی ٹرائیپاڈ بیتر اون پاور بینک تر ہو تو وی کر گھو یوتن تو رٹو اتن سودا احمد خان بیے تو بیس وی ون A few moments later. تو گئیس ڈاکٹر صبس نش آئے اس پھر نظر دس تمو دک سک بالکل ٹھیک جلدی جلدی گوت ون اوتر پہ صبح کم سے کم دوا پانچ کھانا تو مے دب خبر وین تم چالو کھین سوری دوا کورک بند صرف دک دوا بوتل اخ تو باقی کورک سوری بند شکر خدا کن بی تروا زیادہ دعا میان خطر تو امی موجود گوس بہت جلدی جلدی ٹھیک وین کرو گھو یہ دکانس پہ ون کیا چیز زو تر رٹن تو تم رٹو بیس گرک ووت اور سبزی پانس خطر کچھ مش سبزی بغیر آج علاج کہین ماز واز سہ سوری بند وی گھو دکانس خطر رٹو یہ چیز تو گئیس وی کرو یہ رٹو تھوڑا سا سبزی تیز گرک ووت اور سبزی پہ مے علاج تہ آج صرف سبزی تیز ماز واز سورے کی بند تو مے صرف یہ سبزی کھین سب پہ کیا اتھے کن نہ تیل آسان تک نسا نون تیوت نسا مرچ سین یہ سین سین پہ کھین تو امہ موجود رٹو یہ پانس خطر سین تہ تو گئیس فاینلی وات اس ونکس ات گھر البتہ مے باسان کم سے کم اس دون گھنٹن جامس مز پھست یوت اس جام ونکس ات خدا یہ زان بیور مے چیز اخ ٹرائی پاڈ تکن دم اخ البتہ تک اس پرابلم سہ اس پھٹمت پہ دم تمہ بدل بدل تر تھوڑا سا فری اتھے کن چوری گا اس دون جائن پتہ اون یہ البتہ یہ اون مے کھولن مے تک یہ کھولمت کہ من پائے یہ تہ تھی کن گی کھولت کم ٹیب گوڈ لگت بسم اللہ ماشاء اللہ یہ گو ٹرائی پاڈ زبردست ٹھیک یتھ وچھ مے درن چیز اکھ البتہ سہ گو مشتی مے مے چھ اکھ مگر سہ چھنہ اتھ کنہ کھسان کینہ یہ چھ ییمہ سۭتۍ ییتن بڑان تہ وچھو یہ ییژن چھ ییمہ سۭتۍ تہ بڑان امہ پتہ گٔے پتہ یمہ کۭژاہ آسہ بڑراوُن سہ ہیکو ییتن بڑرٲیتھ کوتاہ چھ یہ بوڑ گژھان مے چھ کم سے کم پانچ شیٚے أنمٕتۍ یم البتہ تم چھ تم پھٕٹۍ گۄڈنیتھ مے چھنہ تران فکرے تمن کیاہ گوٚو آہا ونی مزٕ ویڈیو بناونس نتہٕ اوسُس بہٕ بہت سٹینڈ تھاوان تتھ ٲس پیوان منٛز یتھ کٔنۍ اکہِ تھپھ تھاوٕنۍ کٔرتھ تِکیازِ تِم ٲسۍ دڑٲنی یُس مےٚ رِنٛگ لایٹ چھِ ییٚتٮ۪ن اتھ یُس سٹینڈ چھِ یہِ تہِ چھِ آرجِنل سٹینڈ اتھ چھُنہٕ ٹینشن کہیٖنۍ البتہ موبایل سٹینڈ اکھ زٕ ٲسۍ مےٚ یِتھٕے کٔنیتھ ختم ہیٚکو کیمرا ویمرا اگر آسہِ سُہ تہِ ہیٚکو یتھ آرام سان لٲگِتھ ییٚتٮ۪ن یتھ تمیُک یہِ آپشن تہِ چھِ یتھ اصل پٲٹھۍ یہِ گوٚو ییٚلہِ ییٚمہِ ساتہٕ موبایل آسہِ لاگُن تمہِ ساتہٕ ہیٚکو أسۍ یہِ لٲگِتھ بیٚیہِ چھِ یتھ ساروی کھۄتہٕ اکھ چیٖز یتھ چھِ لیول تہِ ییٚتٮ۪ن ییٚکیاہ یپٲرۍ چھِ یتھ لیول تہِ سُہ ٹینشن تہِ چھُنہٕ کِہینۍ کرون کٲم تھاوُن تانیتھ بندٕے کٔرِتھ باقٕے واریاہ نفر ٲس مےٚ یِتھٕے کٔنۍ میسیج کٔرمٕژ میسینجرس پٮ۪ٹھ کہِ راسِک بچہِ ژےٚ کَتہِ ہاسپِٹلس پٮ۪ٹھ کٔرٕس سٔرجٔری تہٕ بیٚیہِ کٔمۍ ڈاکٹرن کٔرٕے ژےٚ سٔرجٔری سٔرجٔری کٔر مےٚ نوگام آمنا ہاسپِٹل اس لیے ٲس مےٚ بڈگامہِ کَرٕنۍ سٔرجٔری ابنِ سینا ہاسپِٹل ییٚلہِ بہٕ تور گوٚوُس تَتہِ ٲسۍ تَمہِ ساتہٕ بیڈ فُل پتہٕ ووٚن تِمو برٛیسوارِ دۄہ یہِ زِ پتہٕ اوس دۄن ژۄن دۄہن پیارُن پتہٕ یُس ڈاکٹر اتہِ اوس ییٚمِس اتہِ ٲس سٔرجٔری کَرٕنۍ سُے اوس سُہ چھُ ہُتہِ تہِ بیٚہوان تٔمۍ ووٚن ژٕ کر کٲم ژٕ یہِ وۄنۍ توٗر آمنا ہاسپِٹل تٔتی کرو أسۍ سٔرجٔری تٔمِس چھُ ناو ڈاکٹر حنیٖف سُہ چھُ بسان شُلۍ پورِ مےٚ چھِ وٕچھمٕتۍ مطلب دُنہِکۍ ڈاکٹر چھِ مےٚ وٕچھمٕتۍ البتہ تٔمِس سۭتۍ چھُنہٕ مےٚ وٕچھمُت کِہیٖنۍ ساروی کھۄتہٕ زیادٕ کیٛاہ اِنسٲنیت اِنسٲنیت ییٖژ مےٚ تٔمِس وٕچھ تیٖژ مےٚ کٲنٛسے ڈاکٹرس وٕچھمٕژ أڑۍ ڈاکٹر چھِ تِمن چھِنہٕ مطلب سیوٚد اگر تِمن یورٕ کَتھ کَرو نہٕ تِم چھِنہٕ اورٕ کَتھ تہِ کَران کِہیٖنۍ واپَس یہِ اوترٕ ییٚلہِ بہٕ سٔرجٔری کٔر تَمہِ پَتہٕ ییٚلہِ بہٕ بٮ۪مار گوٚوُس مےٚ ٲس دَگ گژھان اگر بہٕ گَرِکٮ۪ن اوس نہٕ بہٕ بَڑان وَننَس کینٛہہ مےٚ چھےٚ دَگ ہُہ یہِ اوس وَنان یِمَن گژھِ مُشکِل یِم وَنان ژٕ چھِکھ وَنان تہٕ وَنان البتہ تٔمِس اوسُس بہٕ کَم سے کَم دۄہَس منٛز دَہ فون کَران ڈاکٹر صٲب مےٚ چھےٚ دَگ ہُہ یوٗت چھےٚ وۄنۍ کیٛاہ کَرٕ کُس دَوا کھٮ۪مہٕ کہِ اَکہِ لَٹہِ تہِ آسہِ نہٕ مطلب شرارتَس سۭتۍ ووٚنمُت بیٚیہِ اوس منٛز اورٕ تہِ کَران فون یا فرق گٔیا ہُہ یہِ وٕچھ مےٚ مطلب ڈاکٹر وٕچھ مےٚ مگر أمِس یہِ وٕچھ نہٕ مےٚ کٕہٕنۍ تہِ بیٚیہِ کۭژاہ اِنسٲنیت چھےٚ أمِس بیٚیہِ لٔج نہٕ مےٚ پَے مِثال یُس ٹایمَس بہٕ گَرٕ تہِ آوُس تُرنٛت تانۍ تہِ لٔج مےٚ پَے کہِ مےٚ چھےٚ سٔرجٔری کٔرمٕژ نہ دَگ نہ کینٛہہ الگ یہِ چھِ خۄدایَن چھِ آسان کٲنٛسہِ دیُتمُت شفا زیادٕ پَہمَتھ البتہ أڑۍ نفر چھِ تِمہٕ
تتہ کر مے کم یتھے مے گلی کوز راتس لگت پتہ ڈرپ مے اس مے یتن لگتھی صبح دوہس اس نہ کرک سہی یتھے کن تھوک بندے یتھے ہم شامس آئے ہمن اس انجیکشن کرن مے کر کم ڈرپس لگتھی کرک یتھے کن یس بلاگم خدای چ زانن مے چھ اکھ کریک دسم ایم نہ ہسپتال سوری تہ تھو دوتمت باقی اللہ تعالیٰ بچین یمو بیماریو نش سارنی اس تہ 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 باقی دہ کرزو اس گھو ٹھیک روزن باقی اللہ تعالیٰ تھین تہ صحت سلامت تو اب ہم آج کے ولاگ یہی پینڈ کریں گے ملتے ہیں نیکسٹ ولاگ میں تب تک کے لیے آپ سست مست خوشخوادی بھی دے رہو اور اس پر برسا دے رہو اور اگر آپ لوگ کو آج کے ولاگ کسی بھی ریزن سے پسند آیا ہوگا تو ویڈیو کو لائک شیئر اور سبسکرائب ضرور کرنا ٹیک کیئر بائے اللہ حافظ بائے بائے